السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یتھ جماعتس أسۍ آیہِ زیارت قبور کرنہِ، یُس زن احمد صٲبِ بٹوٲرۍ رحمۃ اللہ علیہ، یِمو چھُ أچھ کُن سفر کوٚرمُت زبردست، یعنی کہِ وٕچھ أچھ کِس سوٚدرس۔ انشاءاللہ الرحمن زیارت قبور، مگر أسۍ ہٮ۪کو ؤنِتھ جاے چھِ ییٚتہِ کم پہن، مگر تَمہِ پتہٕ چھِ ییٚتہِ طرفاتن ہٕنٛدۍ خلق، شوقہٕ وٲلۍ، محبتہٕ وٲلۍ، عقیٖدت وٲلۍ تمام۔ انشاءاللہ الرحمن قبوٗلیت کَرٮ۪کھ میون پروردگار، کیٛازِ احمد صٲب بٹوٲرۍ ووٚن پننِس کمالس منٛز، یُس زن پننِس کلام ووٚن أمۍ، دوٚپُن احمد صٲبِ بٹوٲرۍ سر ترٛوو تٔتی ییٚتہِ جایہِ خوبانس چھم جاے۔ تا روزِ قیامت چھے سلامتی لٔتی۔ آزے چھم کوسوُن کرٛاے۔ أتھۍ کلامس ووٚنمُت سلطان عربی سٲلس کھتی لولن نبی نیوٗ لامکان۔ صلی اللہ علیہ وسلم۔ تتہِ گوٚو دۄن کُنُے بۄن بۄن ؤتھی نہ لٔتی۔ آزے چھم کوسوُن کرٛاے۔ الفخر، فخر بنیٲدی احمد صٲبِ بٹوٲرۍ فخر فنا گوٚو۔ ہدایت دیُت چھُس حضرت ہادی آدی آیکھ ژٕ شٲدی ہے۔ صوفی اعظم لٲن، یُس زن اَسہِ ووٚن ہُتہِ، اَتھ تہِ ووٚن صمد میٖرن، دوٚپُن، قد چونُے وٕچھ مےٚ بالا یا محمد مصطفیٰ۔ یتھ تہٕ یتھ چھنہٕ کٕہٕنۍ فرق۔ دپان یِم ہسا چھِ نزدیٖک۔ أمۍ تہِ ووٚن أکِس بٲتس منٛز، بنہٕ کس تنہٕ گٔے لچھِ بٔدۍ ؤری۔ تس تس اوسُے کُنُے اخلاص۔ احمد صٲبِ بٹوٲرۍ آو سرسٔری، مگر دیوان چھُ ژےٚ کوٚرمُت پٔرِستان۔ یِم ٲسۍ تھدِ پایہِ، یِم ٲسۍ شٲعرِ سٲری تھدِ پایہِ۔ مگر احمد صٲب بٹوٲرۍ، أمِس اوس سلسلہٕ۔ احمد صٲبِ بٹوٲرۍ کٔر التزٲری، مگر بس چھم تٔمۍ سٕنٛز یٲری۔ احمد سلسلے گوٚو غوث الاعظم، واللہ چھُسے محکم، سردار عالم از قاسم غم، انشاءاللہ، واللہ چھُسے محکم۔ مگر یور آے تُہۍ کَتہِ پٮ۪ٹھ حظ آو؟ أسۍ آیہِ کھرٛوٗ شہر پٮ۪ٹھ، یُس زَن وہاب صٲبِ کھار رحمتہ اللہ علیہ۔ أسۍ چھِ یِمَن جایَن منٛز، أسۍ چھِ شوق وٲلۍ، محبتہٕ وٲلۍ، انشاءاللہ۔ أسۍ چھِ زیارت تہِ قبوٗل کران پرٛٮ۪تھ کُنہِ جایہِ، پرٛٮ۪تھ کُنہِ آستانَس واتان، مگر بہٕ ہسا تہِ ییٚلہِ خۄداے بُلاوان چھِ، تُہۍ تہِ بُلٲیِو خۄدایَنٕے، خۄدایَن تہٕ رسوٗلَن۔ سون یہِ میٖڈیا تہِ، یِم تہِ گژھن برونٛٹھ پَکٕنۍ، انشاءاللہ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ وارٕ، اَسہِ تہِ وارٕ۔ وآخر دعوانا أن الحمد لله رب العالمين۔